کشیر ہن ساری خط بڑ تہ تباریخی مجد از برہ البل شہت وری ستوہن کنالن پیٹ تعمیر کرنا نامت ات منز چھ 368 پلر دوی تر پلر چھ تیم یم زن 48 فٹ تام تی زیچ ات مجید منز ہیکن اکی سات دی تر ساس لوگ تام نماز پرت مجید اندر اسن خطر چھ 3 درواز یُس تہِ اور اژان چھُ تٔمۍ سٕنٛدِس ذہنَس منٛز چھُ یہِ سوال ضروٗر یِوان زِ یہِ مسجد بنٲو کٔمۍ تہٕ کِتھ کٔنۍ أزِس یتھ ویٖڈیوَس منٛز دِمو تۄہہِ أسۍ سٲری زانکٲری اَمہِ مسجد حوالہٕ. السلام علیکُم. خٲر مقدم چھُ تُہُنٛد یتھ ویٖڈیوَس منٛز. أسۍ ٲسۍ کتھ کران جامع مسجد سرینگرٕچ یۄس زن ڈاوُن ٹاوُن أکِس نوہٹہ علاقس منٛز چھِ تعمیٖر. أمۍ مسجد ہٕنٛز بُنیاد ترٛوو سُلطان سِکندر شاہن 1394 منٛز تہٕ 1402 منٛز سپدے أمِچ تعمیٖر مُکمل. اَمہِ پتہٕ سُلطان زین العابدین رحمت اللہ علیہ سٕنٛدِس وقتس منٛز آیہِ مسجد بیٚیہِ بڑاونہٕ تہٕ شیرنہٕ. یہِ مسجد چھِ کُل 17 کنالن پٮ۪ٹھ تعمیٖر. اَمیُک اکھ سایڈ چھِ 324 فٹ تہٕ بیاکھ سایڈ چھِ 318 فٹ. مسجد احاتس منٛز چھِ بونہِ تہٕ اکھ 33x34 فٹ فموار ییٚتٮ۪ن لوٗکھ وضوٗ تہِ چھِ بناوان. مسجد اندر اژنہٕ خٲطرٕ چھِ 3 دروازٕ تہٕ مشرق طرفُک دروازٕ چھُ ساروی کھۄتہٕ بوٚڑ دروازٕ یتھ زن شاہ دروازٕ چھُ ونان. مسجد منٛز چھُ کُل 378 پِلر یتھ پٮ۪ٹھ مسجد ہُنٛد چھت تہٕ گُمبد چھُ. یِمن منٛز چھِ 346 پِلر تِم یِم زن 100 فٹہٕ زیٖٹھ تہٕ 5 فٹ کھٔلۍ چھِ. اتھ مسجد چھِ کُل 4 گُمبد. ہر اکھ گُمبد چھِ 48 فٹہٕ زیٖٹھن 8 پِلرن پٮ۪ٹھ بنٲیِتھ. اتھ مسجد منٛز ہیٚکن اکی ساتہٕ 33,000 لوٗکھ نٮ۪ماز پٔرِتھ یتھ منٛز مستوٗراتن ہٕنٛدِ خٲطرٕ چھُ الگ صحن. أمۍ مسجد ہٕنٛز ذمہٕ دٲری چھِ انجمنِ اوقاف کمیٹی متہِ. اُمید چھِ یہِ ویٖڈیو آسیو تۄہہِ سٮ۪ٹھاہ پسنٛد آمُت. دِیِو اسہِ اِجازت تہٕ بِہِو رۄبس حوالہٕ.